بہرحال، أمۍ سُنٛدُے ذِکِر پَرٕ بہٕ تہِ وۄنۍ۔ تِکیٛازِ فرماوان امام جعفر صادق، اگر کٲنٛسہِ کانٛہہ مُشکِل آسہِ، غم آسہِ، بٮ۪مار آسہِ، تٔمِس خٲطرٕ چھُ بہتریٖن پوش، سُہ رٔٹِن کانٛہہ گوشہِ کُنہِ جایہِ، تنہا بِہِن، پتہٕ کٔرِن مُصیٖبت یاد امام حسینہِ کورِ ہُنٛد۔ یعنی حضرت سکینہ کیٛاہ کیٛاہ پیش۔ فرماوان پننہِ جایہِ وۄتھِ نہٕ توٚتام، یوٚتام نہٕ خۄدا بطفیل جناب سکینہ حاجت آسٮ۪س روا گوٚمُت۔ انشاءاللہ خۄدا کرِ سٲنۍ حاجات تہِ روا۔ آمین۔ محبو اما شاہ دم ساز ہر جا ہم نشین بوت ہم۔ دم ساز ہر جا۔ ؤنِو مولا سُنٛد ناو، ہم نشینے بوت۔ اوسُس نہٕ تس ہیوٗ، ییٚلہِ ترٛٲوۍ جورا مےٚ کوٗتاہ ؤنِو نا غم خارو، تیُتھ اوسُس نہٕ تس ہیوٗ جورا نیکوتار۔ یِمن پٔتٮ۪ن اَکُے زُو نمودارو ظٲہِر زٕ مٔرۍ نمو۔ اَکُے زُو۔ نمودارو ظٲہِر تہٕ مٔرِتھ۔ اَمہِ برادری ہٕنٛدۍ تعریٖف پروردگار عرشس پٮ۪ٹھ کران ملکن نِش۔ کمہِ برادری ہٕنٛز؟ یۄس برادری ٲس جناب محمد مصطفیٰ صلی اللہ علیہ متقیان امیر المومنین۔ تِمن بٲطن اَکُے۔ ظٲہِر زٕ مٔرۍ نمودار۔ تہِ دِتُن غدیٖر کِس میدانس منٛز جناب رسول خدا۔ اللهم صل على محمد۔ نعت یا رسول اللہ، واتنٲیِو تی تۄہہِ وننہٕ آمُت۔ اَمہِ پتہٕ حالات ٲسۍ نہٕ سازگار۔ برونٛہہ پہن پوٚک رسول اللہ۔ نعت یا رسول اللہ، رسالت واتہِ نہٕ اَنٛد یوٚتام نہٕ ژٕ اعلان کرکھ۔ اَمہِ پتہٕ بیٚیہِ زون جناب رسول خدا۔ سازگار چھِنہٕ بڑٕ حالات، بیٚیہِ کٔرِن کینٛہہ قدم۔ اَمہِ پتہٕ آس تکرار از طرفہِ خدا۔ یا رسول اللہ، بس وۄنۍ چھِنہٕ اجازت۔ اکھ قدم نو برونٛہہ، اکھ قدم نو پتھ۔ أتی روز، چٲنۍ حفاظت کرٕ بہٕ پانے۔ ژٕ وَن تی ژےٚ وَنُن چھُ آمُت۔ یعنی 124,000 پیغمبر، یِہٕنٛز محنت کھسہِ بوٚٹھ کَمہِ سۭتۍ؟ ژٕ ہاوُن لُکن مولایہِ متقیان امیر المومنین۔ أسی دِن قرار، أسی دیُتُن ییٚلہِ معراج کوٚر جناب رسول خدایَن، ییٚلہِ معراج کوٚر جناب رسول خدایَن، تٔتی دیُتُن گۄڈٕ وسیع قرار مولایہِ متقیان امیر المومنین۔ مگر ظٲہِر اوس کرُن غیدہ مدینہ اتھ غدیٖر کِس میدانس منٛز۔ امہِ پتہٕ جناب رسول خدایَن کٔر تھپھ علی مرتضیٰ۔ یہِ، سۄ چھِ پَیی، تُہۍ چھِو زانان۔ تۄہہِ منٛز کَتھ کَرٕنۍ، خۄدا تھٲیِن تُہُنٛد سایہِ موٗجوٗد۔ آمین۔ پَنُن پَلنٛگ اَتھ پٮ۪ٹھ کھولُن جناب علی مرتضیٰ۔ یہِ وَنہٕ ییٚتٮ۪تھ یہِ ظٲہِر زٕ مٔرۍ، اَمہِ پَتہٕ دیُتُن صدا، دوٚپنَکھ، "لوٗکو، نظر کٔرِو، کیٛاہ چھِو وٕچھان؟" فرمووُکھ، "یا رسول اللہ، أسۍ حظ چھِ وٕچھان زٕ بدن تہٕ اکھ سر۔" أسۍ چھِ وٕچھان زٕ بدن تہٕ اکھ سر۔ یعنی جناب رسول خدا دیُت تحمُل۔ اَمہِ پتہٕ دوٚپنکھ، وارٕ کٔرِو نظر۔ ساروی دوٚپُس، یا رسول اللہ، منظرٕے بدلیو، منظرٕے بدلیو، سانہِ نظرٕ بدلے، اَتہِ چھُ ماحولے بدل۔ دوٚپنکھ، وارٕ کٔرِو نظر۔ دوٚپنکھ، عرض کوٚرُکھ، یا رسول اللہ، وۄنۍ چھِ وٕچھان أسۍ زٕ سر تہٕ یِمن بٲطن اَکُے زُو نمودارو ظٲہِر زٕ فرماوان، نفسک نفسی ییٚلہِ بہٕ تۄہہِ پٮ۪ٹھ ترٛاوٕ أمیٖنٕے، تس رسول۔ اللهم نفسک نفسی۔ أمۍ سُنٛد نفس چھُ میون نفس، میون نفس چھُ أمۍ سُنٛد نفس۔ اللهم صل على محمد۔ نفسک نفسی۔ سٲری ؤنِو آمیٖن۔ تس رسول۔ کانٛہہ ہدایتٕچ وَتھ ژھانٛڈان آسہِ، تٔمِس خٲطرٕ چھُ بہتریٖن وَتہٕ ہاوُک، سُہ کٔرِن توسل مولایہِ متقیان امیر المومنین۔ اللهم صل على محمد۔ دمک دمِ نامدارو دم دم۔ اللهم صل على محمد۔ دمک دمی، أمۍ سُنٛد خوٗن چھُ میون خوٗن، میون خوٗن چھُ۔ صلوات۔ اللهم صل على محمد۔ یہِ چھُ فرماوان یورٕ جناب رسول۔ یعنی مدحِ امیر المومنین چھُ پران جناب محمد مصطفیٰ۔ اللهم صل على محمد۔ یعنی دوست گژھِ کھولُن یُتھُے بوزِ نامِ علی مرتضیٰ۔ یعنی مےٚ ووٚن گۄڈَے دِل۔ أتی جناب علی مرتضیٰ علیہ الصلوۃ والسلام آوازِ بلند صلوات۔ یعنی یُس دوستدار آسہِ، أمِس خٲطرٕ چھُ صرف کٲفی نامِ، اسمِ مبارک امیر المومنین۔ یعنی خدا کٔرِن سانٮ۪ن دِلن منٛز تھٲیِن یہِ ستھ بار۔ آمین۔ انشاءاللہ۔ اَسہِ چھُ فخر، اَسہِ چھُ یُتھ مولا۔ بیٚیہِ اَتھ رَزِ منٛز، انشاءاللہ۔ جناب رسول خدا چھُ خطبہٕ دِوان۔ اَمہِ پتہٕ آس خطبس منٛز ذکرِ علی، ذکرِ امیر المومنین۔ یعنی یہِ وَنہٕ ییٚتہِ، یُس دِل خراب گژھِ، تٔمِس ییٖتن برونٛہہ کنہِ مظلوٗمِ کربلا۔ تٔمِس ٲسِن برونٛہہ کنہِ حسین، تتھ گژھِ نہٕ کِہیٖنۍ۔ تٔمِس ٲسِن برونٛہہ کنہِ علی مرتضیٰ، کِہیٖنۍ گژھِ نہٕ۔ جناب رسول خدا چھُ ممبرس پٮ۪ٹھ، اتہِ آو ذکرِ علی۔ بۄنہٕ کنہِ چھُ حارث، أمِس گٔے 40 ؤری جناب رسول خدا سٕنٛدِ رکابس منٛز۔ أمۍ تُل کلہٕ تھوٚد، فرمووُن، یا رسول اللہ، تۄہہِ فرمووُ، بہٕ چھُس وما ینطق عن الہوی ان ہو الا وحی، یۄس تہِ بہٕ کتھا کرٕ، یہِ چھُ سورُے از طرفِ خدا۔ یہِ تُہۍ علیَس مُتعلق ونان ٲسِو، یا رسول اللہ، یہِ ٲسِو پانے ونان کِنہٕ یہِ تہِ اوسوٕ وحی؟ أمِس دوٚد دِل، توے کوٚرُن یہِ سوال۔ جناب رسول خدا پھیورُس، دوٚپنس، افسوس چٲنِس دِلس۔ ژےٚ چھے نا پاے، یہِ نہ اوسے نہٕ بہٕ ذِکرِ علی پران، یہِ ٲس زبان میٲنۍ، یہِ اوسُے پروردگار پران مدحِ امیر المومنین۔ اللهم صل على محمد۔ ووٚنُم نا، ییٚلہِ اگر برونٛہہ کنہِ آسٮ۪س حسین، کِہیٖنۍ گژھِ نہٕ اتھ دِلس۔ رسول خدایَن کوٚر کلام، یہِ گژھِ بوزُن، یہِ گژھِ علی مرتضیٰ ہس بوسہٕ دیُن، دپان نہ۔ اَمہِ پتہٕ درٛاو اَمہِ مسجدِ نٮ۪بر، اَتھٕ تُلِن آسمان کُن، دوٚپُن، پروردگار، یہِ تہِ کینٛژھا چٲنۍ نبیَن ووٚن علی مرتضیٰ ہس مُتعلق، پانس مُتعلق، یہِ علی مرتضیٰ ہس مُتعلق یہِ ووٚنُن، اگر یہِ برحق چھُ، پانس پٮ۪ٹھ موٚنگُن عذاب۔ وُنہِ چھُ زیٚوِ نیرنَے، صلوات پٔرۍزٮ۪ن۔ وُنہِ چھُ زیٚوِ نیرنَے، آسمان وسہٕ کنہِ، أتی گوٚو وٲصلِ نام۔ یعنی یہِ اوس دُشمنِ امیر پانے مور پروردگارن۔ صلوات۔ دمک دمِ۔ نامدارو دم دم۔ یورٕ رسوٗلِ خۄدا وَنان، مگر اورٕ کیٛاہ چھُ علی مرتضیٰ کران؟ شاہ تہِ توزن وطن نثارو رت کرو۔ یتھ بسترس پٮ۪ٹھ شۄنٛگان علی مرتضیٰ، ییٚتہِ سٲزِش ٲس آمٕژ کرنہٕ، نعوذ باللہ، أسۍ کرون قتل جناب محمد۔ پنُن نفس کٕنُن خۄداے سُنٛد۔ جناب رسول علی مرتضیٰ بیوٗٹھ اتھ بسترس پٮ۪ٹھ۔ فرمووس، یا امیر المومنین، ییٚلہِ تُہۍ اتھ بسترس پٮ۪ٹھ شۄنٛگِو، فرمووُن، قسم چھُم پروردگار سُنٛد، میانہِ زندگی منٛز گُزرے نہٕ کٕہٕنۍ راتھ یِژھ آرامٕچ، یۄس رٲژ بہٕ شۄنٛگُس جناب محمد۔ زن وطن نثارو رت کرو۔ خدا کٔرِنۍ اَسہِ علی مرتضیٰ سٕنٛدٮ۪ن غلامن سۭتۍ محشور۔ آمین۔ پگاہ روزِ محشر حوضِ کوثرس پٮ۪ٹھ۔ اَسہِ سارنٕے کٔرِن علی مرتضیٰ سٕنٛدِ اَتھٕ آبِ کوثر سیراب۔ آمین۔ صلوات اکھ پٔرِو۔ اللهم صل على محمد۔ کمٕے پَرٕ انشاءاللہ۔ بو شاہ سُنٛد دولت خانہٕ بے پرن مامن، بو شاہ سُنٛد کران یس ییٚلہِ آو چلے۔ زہرا تھٲیِن تُہُنٛد پَرُن قبوٗل۔ آمین۔ یعنی پرٛٮ۪تھ کٲنٛسہِ آو بکار امیٖر المومنین علیہ السلام۔ ییٚمِس تہِ مُشکِل آو، سُہ آو دروازے فاطمہ۔ آمین۔ خدا کٔرِن سٲنۍ مُشکِل تہِ حل۔ آمین۔ مۄکلو کبوتر بازس نِش امام ہمامن امام۔ صلوات، صلوات۔ مازُک ماز دِیَس ژٔٹِتھ بٲزلے۔ بوزو۔ دَپان سُہ اوس ملس۔ تٔمِس شِکٲرۍ اوس تٔمِس پَتَے، أمۍ نیوٗ امان کٔمِس نِش؟ مولایہِ مُتقیان امیر المومنین۔ عرض کوٚرُن، یا علی، یا امیر المومنین، مےٚ چھِ بچہِ فاقے۔ أمۍ، یُس یہِ پَتہٕ اوس أمِس شِکٲرۍ، اگر نہٕ مےٚ یہِ بَنہِ وٕنکٮ۪س، میٲنۍ بَچہِ مَرَن۔ جناب علی مرتضیٰ ہن دَپان، بازُک ماز دیُتنَس، ہُمِس دیُتُن امان، ہُمۍ سُنٛد مُشکِل کوٚرُن۔ خۄدا کٔرِنۍ سٲنۍ مُشکِل تہِ آسان۔ یا پناہ دب دیٖزِ، أسۍ تہِ چھِ چونُے پناہ۔ خدایا، توسل کرو علی مرتضیٰ۔ سوا کوٚت گژھو آگے؟ أسۍ چھِ چونُے پناہ۔ حمایتھا کر ژٕ حمایت۔ خدایا، سوٗر دِکھ نا امام حسین ناو۔ کس کس چھُ مُشکِل؟ اَسہِ تہِ مُشکِل چھِنہ آگہٕ۔ یُتھُے پَرکھ نا۔ أسۍ چھِ وَنان بیٚیہِ۔ آز سوا کوٚت گژھو؟ آز سانہِ۔ وَلہٕ تیٚلہِ چھُ امام حسین، آز چھُ وفات۔ آز چھُ وفات امام حسن عسکری۔ یُس أمۍ سٕنٛدِس دروازس پٮ۪ٹھ گژھان چھُ، سُہ چھُنہٕ خٲلی نیران۔ ؤلِو وَدا وَدا، ییٚتہِ چھا بٮ۪مار کانٛہہ؟ ہیٚکیٛاہ بٮ۪مار کانٛہہ توسُل کٔرِتھ؟ اَسہِ تہِ حاجت چھِ گژھان۔ یا دھوکہ دِیِو نا یا حسین۔ أسۍ تہِ چھِ چونُے پناہ۔ اے واللہ، تیٚلہِ چھَم حضرت زہرا۔ دَپان ییٚلہِ دوستَس چھُ غم آسان، بے قرار چھےٚ فاطمہ زہرا گژھان۔ واللہ خدا کٔرِتھ دوستن منٛز سون ناو شٲمِل۔ ہا ہا کرتے ہیں بیعت۔ تۄہہِ کوٚروٕ نظر امیر المومنین؟ بس تُہۍ بس تُہۍ چھِو امام حسین۔ أسۍ چھی پرستار، رچھ تہٕ پرن تل أسۍ چھِ۔ پرو مت ترٛاو۔ یا اللہ، واسطہٕ چھِ امام حسین علیہ السلام۔ بیٚیہِ وَن حظ۔ رچھ تہٕ پرن تل أسۍ۔ آمٕتۍ گرفتار جنگِ ظٲلمس آو۔ اللہ واسطہٕ چھِ امیر المومنین علیہ السلام۔ ہسپتالن منٛز چھِ بیمار، ییٚتہِ یُس بیمار، یَتھ گرس منٛز بیمار، یَتھ گامس منٛز بیمار، قسم چھِ حضرت سکینہ، قسم چھِ بیمار کربلا سُنٛد، واسطہٕ چھِ جناب زینب سُنٛد، سارنٕے بیمارن کر شفایہِ کاملہ عطا۔ یا اللہ، یِم تہِ ذاکرین مرثی پرِ، یِمن دورٕ تک اَسہِ تجہِ نہٕ پرنہِ یَتھ مجلسہِ منٛز توٚگ نہٕ آسُن۔ قسم چھِ جناب زہرا سُنٛد، واسطہٕ چھِ امیر المومنین سُنٛد، تِہنٛدِ پاسہٕ سون پرُن تہِ کٔرۍ زِ قبوٗل۔ آمین۔ تِمن ذٲکرن ہُنٛد سایہِ تھاو موٗجوٗد۔ آمین۔ دۄگا دِیِو نا یا حسین۔ یا شاہ۔ ہیٚرا چھا تھن۔ سیٖنہٕ وٲتۍ ؤنۍ زِ کوتُر لار لادٕ شاہیٖنے سیر کریات بچو۔ آسہِ دعویٰ وَننَس۔ دَپوس، یا مولا، پرٛٮ۪تھ کٲنٛسہِ آسہٕ بہٕ معاف، پرٛٮ۪تھ کٲنٛسہِ۔ یہِ ہٮ۪کوس ؤنِتھ، 2 رٮ۪تَن ہٕنٛز وَتھ کٔرٕتھ 2 ساعتَن منٛز طے۔ یا امیر المومنین، کربلا پٮ۪ٹھ نجف اوس حض۔ ژےٚ گٔے نا صدر جناب زینب؟ ییٚلہِ فریاد دیُت جناب زینب، اما دِژٕکھ چھکھ۔ ہے سیٖنہٕ وٲیِو امام خوجس چٲنِس پوتارے۔ جناب زینب سٕنٛدِ دۄکھٕ۔ اما دِژٕکھ چھکھ چٲنِس کوتارے۔ مٔدیٖنہٕ لٔجِکھ وان لارو کٔڑ۔ خدایہِ سٕنٛدِ پاک۔ سیٖنہٕ وٲیِو امام حسین۔ چٲنِس لٔجِکھ وام۔ ہیٚکیٛاہ کورِ مول کانٛہہ لیل کٔرِتھ؟ لاچارو کربلا۔ کٔرِتھ أسیٖر کربلا۔ کیٛاہ آو پیش امام حسین؟ ترٛووُکھ امام حسینس جدا جدا، نتہٕ بیٚیہِ جدا۔ مٲرۍ مٲرۍ سرِرا۔ سون ہوکھ خوٗن۔ خدایا، ییٚمِس ییٚمِس شوق آسہِ کربلا گژھُن، اگر پننہِ جایہِ ہیٚکہِ اِستاد روٗزِتھ، بیٚیہِ بہٕ خواجہ کوٗٹن کٔرِتھ أسیٖر۔ امام حسین ناو۔ بیمارِ کربلا سۭتۍ ڈوٚکمٕتۍ۔ بیمارِ کربلا سۭتۍ تابہِ پھِروُکھ بیٚیہِ۔ کربلا سۭتۍ ڈوٚکمٕتۍ پانو۔ بیمارِ کربلا سۭتۍ ڈوٚکمٕتۍ۔ گنڈو سۭتۍ روٗدمُت زُواو۔ ہاے، ہاے۔ رٹان زوران شاہ ہا ہا۔ مگر وُنہِ بوٗزُو نا، مےٚ ووٚن نا امام جعفر صادق فرماوان، ییٚمِس ییٚمِس درٛام آسہِ، مُشکِل آسہِ، سُہ رٔٹِن گوشہِ تنہٲیی، پتہٕ ؤنِن امام حسینہِ کورِ۔ یہِ کٔرِن مُصیٖبت کانٛہہ تٔمۍ سُنٛد یاد۔ امام جعفر صادق وَنان، بہٕ چھُس زٲنِتھ، توٚتام وۄتھِ نہٕ پننہِ جایہِ، یوٚتام نہٕ پروردگار حاجت کَرٮ۪س روا۔ تِکیٛازِ سۄ مَیہِ مسافری منٛز۔ تٔمِس روٗد تمنا مدیٖنہٕ گژھنُک۔ اوس بیٖبی زینب سۭتۍ کجاوٕ۔ بیٖبی سکیٖنہ لٔج ماں۔ یِمو جیلو زیرٲنِس۔ کپ کوٚرمُت امام حسین، اگر میٲنِس پرنس کُن گٔژھِو، بیٖبی زینبس دَپہِ پۄپھ دِژ جنازٕ۔ چھُنا مُصیٖبت؟ دَپہِ پۄپھ دِژ جناب زینبس کوٚر سلام۔ آے میٲنۍ پۄپھ دے زینبو، یوٗت کیٛازِ؟ اَسہِ کیٛاہ کوٚر؟ اَسہِ کیٛاہ کوٚر؟ ہیٚکوا بوٗزِتھ؟ آ، خدایا، ژٕے چھَم امام حسین۔ یا اللہ، قسم چھُے جناب سکینہ۔ اَسہِ سارنٕے کر حضرت سکینہ زیارت نصیب۔ واتکھ شام، وٕچھکھ کتہِ مدیٖنہٕ، کتہِ اتھ شام چہِ وتہِ پٮ۪ٹھ حضرت سکینہ۔ جناب زینبس شام چہِ وتہِ پٮ۪ٹھ۔ اَسہِ بوٗز دیٖنٕے۔ ییٚتے مازٕ پنجرس تھاوان تہِ چھِ تھاوان۔ ییٚتہِ چھِ چلاوان، یِمن یی سمجھ۔ میون پۄپھ دے، اگر جانور چھِنہٕ پنجرس منٛز تھاوان، تٔمِس کیٛاہ چھِ کران؟ گاسہٕ تہِ چھِ گانہٕ۔ آ، پۄپھ دیدی اوے، میون ہیوٗ کس گوٚو میٲنۍ پۄپھ؟ یہِ چھِ گنٛڈ۔ یَس یاد آسہِ سُہ ؤنۍ زِ۔ کیٛاہ ؤنۍ زِ میون پۄپھ تیٚلہِ، مےٚ کیٛاہ آو کرنہٕ؟ مےٚ چھُ پننُے یہِ۔ یتھ چھِ جناب سکینہ ونان، یِم ظٲلِم اَتھٕ۔ یہِ چھےٚ بٮ۪مٲرۍ، ییٚتہِ کٲنٛسہِ تٔمِس چھُ مُشکِل۔ ییٚتہِ پنجرس گِلافا چھِ کران گِلافا۔ ہیٚکوا بُزرگو ؤنِتھ؟ تاپھ ما ہا واتہِ ما جاناوارس، تاپھ ما۔ مگر میون ہیوٗ کس گوٚو میٲنۍ پوپہٕ؟ بہٕ کرو جام کٔرۍ سنالے میون۔ جانورس چھِ گنٛڈ مُژراوان۔ یہِ چھِ جناب سُکینہ دردِ دِل بنان۔ جناب۔ امام حسین ناو ییٚتہِ چھِ پٔرمٕتۍ لیکھمٕتۍ۔ تیٚلہِ چھو حضرت زہرا سۭتۍ کوٗتاہ عزادٲری کوٚرُکھ۔ وٕنکٮ۪س تھٔکِو، مگر دِلہِ چھو فاطمہ زہرا۔ ییٚلہِ یہِ پران چھِ، پننہِ عزادٲری پٮ۪ٹھ چھِ شرم کران۔ دپان، ییٚلہِ یِم بدر پیٚیہِ کربلہٕکِس میدانس منٛز، بدر چھُ ڈولان، تام آو جانورو۔ یہِ چھُ اَمہِ کربلا مٔنٛزۍ پکان، تام پیٚیَس نظر بۄن کُن۔ اَتہِ وٕچھِن بدر بۄن۔ دوٚپُن، یہِ کیٛاہ چھُ گوٚمُت؟ اَمہِ پتہٕ ووت بۄن، چھُ پھیران بدنن، تام ووت بدنِ مُبارکہِ مظلوٗمِ کربلا۔ پتہٕ چھُ ووٚنُن، دوٚپُن، یہِ چھُ حسین سُنٛد بدن، یہِ پرن موٚتھُن خوٗن۔ درٛاو ووت مدیٖنہٕ، بیوٗٹھ مدیٖنہٕ کِس دیوارس پٮ۪ٹھ۔ دوٚپُن، یا رسول اللہ، وَلہٕ وُچھ یُس باغ سجومُت اوسُکھ، ژٕ وُچھ ورقہٕ ورقہٕ چھُ کربلا۔ ہا خدا، وۄنۍ چھَنہٕ یہِ بِہِتھ۔ دَپان، اَمہِ پتہٕ آو نجف، اَتہِ دیُتُن صدا، قرار چھُنہٕ ہٮ۪وان۔ سیٖنہٕ چھُ زٕلان، ووت أکِس جایہِ، اَتہِ وُچھُن جانور دٔریاو کِس بٔٹھِس پٮ۪ٹھ آب چھاوان۔ یہِ ووٚتھ بۄن، دوٚپنَکھ، "تُہۍ چھِوا آب چھاوان؟ تُہۍ چھِوا سبزار چھاوان؟ بہٕ وَنو، مےٚ کیٛاہ وُچھ۔" دَپان، أسۍ پوٚر وٲلۍ۔ یِم ضعیٖف جانور ٲسۍ، تِمو کوٚر قضا۔ یِم کینٛژھا بچے، تِمو تُل پرن منٛز آب، وٲتۍ کربلا۔ مگر أمۍ کیٛاہ ووٚن؟ آہ، امام حسین مظلوم۔ کیٛاہ چھُ وَنان؟ مےٚ زٮ۪و ژھیٚنٮ۪م، دَپ دِزِ کوتاہ وَنمو کوتاہ۔ کیٛاہ، ہا، ہا، مےٚ وُچھ کربلا کیٛاہ کیٛاہ۔ ہیٚکوا ؤنِتھ، فرِ تل شو حسینس وُچھُم فرِ تل۔ اوس ما ترٛٲوِتھ مرو مول۔ علی اصغر، حُکم پھلہِ تو۔ تیٚلہِ کٔرِو نا حظ یہِ پوٚتُر مٲلۍ، وُچھُم پھٔلۍ تو۔ دربار ترٛٲوِتھ بیٚیہِ وُچھُم سروار۔ پیغمبرو سُہ زانو۔ دَپان اَمہِ پَتہٕ یُس الفاظ أمۍ ووٚن، یِم بُڈٕ جانوَر ٲسۍ، تِم موٗدۍ۔ گُلۍ جورا مٲنٛز وٲجِتھ، بیٚیہِ وُچھُم گُلۍ جورا۔ پتہٕ مٲنٛز لٲگِتھ، پیمٕتۍ تس روبرو، پیمٕتۍ۔ قسم چھِ امام حسین، اَسہِ کر ییٚمے ؤری کربلا واتُن نصیب۔ سون ناو کر عزادارن منٛز محشوٗر۔ یِمن ہُنٛد ناو جناب زہراہن ہیوٚت، تِمن منٛز کر سون ناو شٲمِل حال۔ یِم بچے جانور، تِمو کیٛاہ کوٚر؟ بکھن منٛز تُلُکھ آب۔ یی ونان لاگے کربلا، وٲتۍ کربلا۔ قربانے وُچھُکھ پیٖرس تی رو کوٚرمُت۔ وۄنۍ وُچھ کِژھ عزادٲری کٔرٕکھ۔ کینٛہہ پکھو سۭتۍ پکھٕ کرنس شیلس نا جگرو، کینٛہہ پکھو سۭتۍ۔ پتھ وۄتھان۔ جایہِ کرنس پرو کیسا۔ آب چھکنس کینٛہہ پرتر کٔرِتھ۔